سُہ چھُنہٕ کٕہٕنۍ تہِ دۄہ ییٚمہِ دۄہ نہٕ مےٚ کال چھےٚ اٹینڈ پٮ۪وان کرنہِ کٲشرٮ۪ن لُکن ہٕنٛزٕ کہِ اَسہِ نہ حظ چھُنہٕ گیٖزر آب ترٛاوٲنی، اَسہِ نہ حظ چھُنہٕ سٹیٖمر آب ترٛاوٲنی۔ اکثر چھِ یِم کمپلین بیٚیہِ جان جان لُکھ، مگر غلطی کَتٮ۪تھ چھِ اَسہِ گژھان؟ یہِ غلطی کِتھ کٔنۍ سُدھارو أسۍ وۄنۍ؟ یہِ کرو أسۍ یَتھ ویٖڈیوَس منٛز ڈِسکس۔ غلطی چھا کٲرۍ گر کران کِنہٕ غلطی چھِ یہِ مکان مٲلِک پانہٕ کران؟ تہٕ اگر وۄنۍ یہِ غلطی گژھان چھِ، اَمیُک نۄقصان کوٗتاہ چھُ فیوٗچرَس منٛز پَتہٕ پٮ۪وان بُگتُن؟ زٕے طریٖقہٕ چھِ۔ دَپان، سستا روئے بار بار، مہنگا روئے ایک بار۔ دَپان، سرٛوگُے چھُ گژھان درٛوٚگ۔ یہِ چھِ کٲشِر کہاوت، یہِ چھُس نہٕ بہٕ وَنان، جناب محترمو، گَرِچ کینٛہہ۔ میون ناو چھُ کفایت جعفری، یُس نہٕ زانان آسہِ، تٔمِس وَنہٕ بہٕ، بہٕ چھُس پٔتمیو 18 ؤرِیو پٮ۪ٹھ مارکیٹَس منٛز پٕلمبِنٛگ کران۔ ماشاء اللہ، ٹیٖم چھُ وٕنکیٚس آل اوور ویلی منٛز چھُ سون ٹیٖم کٲم کران۔ تہٕ پانہٕ چھُس بہٕ خدمت خلق کران روزان، کامہِ سۭتۍ سۭتۍ لُکن ویٖڈیو تہِ ترٛاوان تہٕ ہیٚچھناوان باقین تۄہہِ تانٮ۪ن۔ پَتہٕ کُس ہیٚچھِ، کُس نی پازِٹِو ویٖڈیو، کُس نی نیگیٹِو ویٖڈیو، مےٚ چھُنہٕ تَتھ سۭتۍ غرض کِہیٖنۍ تہِ۔ مگر وَننٕچ اِنفارمیشَن، تۄہہِ وَنو بہٕ آز اِنفارمیشَن کہِ أسۍ کِتھ کٔنۍ ہٮ۪کو برٛونٛہہ پَکنٲیِتھ کٲم تہٕ تُہٕنٛز اِکنامی کِتھ کٔنۍ بَچہِ۔ تُہۍ وٕچھِو گۄڈٕ یَتھ، یہِ چھِم ٹینکی ترٛےٚ اَسہِ لَجمَژٕ، 3000 لیٖٹر چھِ ٹینکی ترٛےٚ لٲگِتھ۔ یہِ چھِ فِٹِنٛگ کٔرِتھ۔ واریاہ لُکھ وَنان ویسٹ آف مٔنی، مگر بہٕ ہاوٕ تۄہہِ، بہٕ دِمہٕ تۄہہِ پرٛوٗ کٔرِتھ کہِ ویسٹ آف مٔنی چھُنہٕ کینٛہہ۔ ؤلِو یہِ گَرٕ۔ ییٚتہِ پٮ۪ٹھ اگر أسۍ وٕچھو، ییٖژاہ پایِپ لاین، ییٖژاہ یَتھ پایِپ لاین چھےٚ پھِرِتھ، تُہۍ وٕچھِو اَسہِ کۭژاہ پایپہٕ چھِ یَتھ جنٛکشَن کٔڑمٕتۍ۔ جناب محترمو، یہِ چھُنہٕ ٹینکِیَن سُراخ کران کینٛہہ، نہ چھُ اَمہِ سۭتۍ ٹینکی کمزور گژھان، نہ چھُ اَمہِ سۭتۍ ٹینکِیَن پرٛابلِم گژھان۔ وۄنۍ چھِ تُہۍ پٕلمبر بہانہٕ وَنان یِم چیٖز۔ واریاہ پٕلمبر چھِ تِم، یِم بہانہٕ چھِ وَنان، نہ حظ، ٹینکِیَن چھُنہٕ کَرُن زیادٕ کینٛہہ، بُتھِ چھُ کَڑُن، مینِفولڈ چھُ بَناوُن، مگر تِم سَمجھاوَکھ بہٕ لاجِک۔ لاجِک سَمجھاوَکھ بہٕ۔ یُس تہِ اوٚوَر ہیڈ ٹینک بَنان چھِ، اوٚوَر ہیڈ ٹینکُک مقصد چھُ آسان، یہِ چھُ سٹوریج یِوان جمع کرنہٕ أکِس جایہِ۔ أکسٕے جایہِ آیہِ سٹوریج جمع کرنہٕ، اَسہِ چاہے 10,000 لیٖٹر کَرِ جمع، اَسہِ چاہے 20,000 لیٖٹر کَرِ جمع، اَسہِ چاہے 2000 لیٖٹر کَرِ جمع، یوٗتاہ اَسہِ بُتھِ نیٖڈ چھےٚ، اَمہِ غرضہٕ چھِ أسۍ جمع کران۔ اَمہِ پَتہٕ چھِ اَسہِ اَتہِ پٮ۪ٹھ پٮ۪وان ڈِسٹرٛبیوٗشَن دِنۍ۔ اگر تُہۍ وٕچھِو، تُہٕنٛدِس علاقَس منٛز اوبویسلی گورمٮ۪نٛٹٕچ سپلاے آسہِ یِوان، تَتھ چھِ پٮ۪وان گۄڈٕنٮ۪تھ ییٚتہِ پٮ۪ٹھ ناگہٕ پٮ۪ٹھ یا دٔریاو پٮ۪ٹھ سپلاے أنۍ، پَتہٕ چھُ بُتھِ سینڈ فِلٹریشن گژھان یا پیس ٹینک بَنان، ییٚتہِ پٮ۪ٹھ اَسہِ پیس آبَس چھِ تیزی بَڑان، تہٕ کُنہِ جایہِ پٮ۪وان تَمہِ حِسابہٕ طریٖقہٕ بَناوٕنۍ۔ اگر کُنہِ جایہِ پٕلینٕس چھِ زیادٕ پَکناوُن، تَتھ چھِ پیس ٹینک گژھان گۄڈٕ کرٛیٹ، تَمہِ پَتہٕ چھِ سینڈ فِلٹریشن بَنان، سینڈ فِلٹریشنہِ پَتہٕ چھِ رِزرویر بَنان، سپلاے رِزرویر، تہٕ سپلاے رِزرویر پٮ۪ٹھ چھُ گژھان ڈِسٹرٛبیوٗشن علاقَس آب۔ یُس سُہ آب اَسہِ یِوان چھُ PHE through, سُہ چھُ پَتہٕ أسۍ کھالان کوٚت؟ مکانَس پٮ۪ٹھ۔ مکانَس پٮ۪ٹھ چھِ أسۍ لاگان ٹینکی، چاہے 10 لاگو، ژور لاگو، ٲٹھ لاگو، وَٹ ایٚوَر کیٛاہ چھِ اَسہِ ضوٚرَتھ۔ ییٚلہِ أسۍ ییٚتنَس ٹینکی لاجہِ، یہِ ہُتنَس اَسہِ سپلاے رِزرویر ؤرٕک چھِ دِوان، سیم سۄے ؤرٕک چھِ اَسہِ مکانَس منٛز یہِ دِوان۔ یہِ چھُ، مٲنۍتو تُہۍ، مِنی، اگر بہٕ وَنہٕ، مِنی سپلاے رِزرویر چھُ اَسہِ مکانَس پٮ۪ٹھ بَنان یہِ۔ اَتہِ پٮ۪ٹھ چھِ اَسہِ پَتہٕ پٮ۪وان ڈِسٹرٛبیوٗشَن دِنۍ، مکانَس کۭتیٛاہ باتھ روٗم چھِ، کۭتیٛاہ کِچَن چھِ، لانڈری کۭژاہ چھِ، کَتھ منٛز کیٛاہ چھُ، جناب محترم، کَتھ باتھ روٗمَس کۭژاہ ہایِٹ چھِ اَسہِ گژھان۔ کیٛازِ اگر ترٛےٚ پور مکان آسہِ، اوبویسلی گۄڈٕنِکٮ۪ن دۄن پورَن میلہِ اَسہِ زیادٕ پرٛیشَر، ترٛیٚیِمِس پورَس گژھِ کَم۔ تَتھ تہِ اگر أسۍ یَژھو مینِوَل تھاوُن، أسۍ ہٮ۪کو تَتھ تہِ مینِوَل تھٲیِتھ۔ یا سٹیٖمَر چھُ، واٹَر بایلَر، تَتھ نہ حظ چھُنہٕ پرٛیشرٕے نیران، گیٖزرَس نہ حظ چھُنہٕ پرٛیشرٕے نیران۔ تَمیُک مین وجہ چھُ آسان، تۄہہِ چھُو نہٕ پٕلمبَر یہِ طریٖقہٕ ایٚپلاے کَران کِہیٖنۍ۔ مگر یہِ طریٖقہٕ کیٛازِ چھُنہٕ پٕلمبَر ایٚپلاے کَران؟ یہِ الگ الگ پایِپ لاین کَڑٕنۍ یا ڈایامیٖٹر بَڑاوُن 50 mm، 63 mm، یُس تُہۍ پایِپ وٕچھان چھِو، یہِ چھُ 63 mm۔ 63 mm گوٚو 2.5 آنٛچہِ پایِپ۔ مگر فرق چھوا یَتھ منٛز PPRس منٛز یُتُے یوتَن؟ PPRس کیٛاہ فرق چھےٚ؟ یہِ چھُ اَسہِ یِوان آوٹر ڈایا، 2.5 آنٛچہِ مُجرا۔ مگر 2 آنٛچہِ آب تہٕ وَسہِ سٹیٖمَرَس۔ اگر آوٹر ڈایا مےٚ 2.5 آنٛچہِ چھُ، أڑ أڑ تہِ تھاوو تَتھ پایپہِ ہُنٛد مۄچَر، گوٚو 2 آنٛچہِ آب وَسہِ مےٚ سٹیٖمَرَس۔ توتہِ ییٚلہِ بہٕ 1 گٲنٛٹہٕ آب کَڑٕ، گوٚو اَتھ آسہِ پیس واریاہ زیادٕ، اَتھ آسہِ سپیٖڈ واریاہ زیادٕ۔ یہِ چھُ طریٖقہٕ کامہِ ہُنٛد۔ مگر اَسہِ کیٛازِ چھُنہٕ پٕلمبَر یِتھ کٔنۍ کٲم دِوان کٔرِتھ؟ پٕلمبَر چھُنہٕ اَمہِ غرضہٕ تۄہہِ یِتھ کٔنۍ کٲم کَران۔ ییٚلہِ تُہۍ پٕلمبَرَس چھُو وَنان کٲم حظ چھِ کَرٕنۍ، وَن سا پویِنٛٹَس کیٛاہ چھُکھ ہٮ۪وان، وَن سا نَلکَس کیٛاہ چھُکھ ہٮ۪وان، وَن سا باتھ روٗمَس کیٛاہ چھُکھ ہٮ۪وان۔ یہِ چھِ تُہٕنٛز فارم لنٛگویج تُہٕنٛز آسان تَمہِ ساتہٕ۔ اگر تۄہہِ ساتہٕ بہٕ تۄہہِ وَنہٕ، بہٕ ہٮ۪مہٕ تۄہہِ مکانَس پوٗرٕ ہیٚرِ پٮ۪ٹھ بۄن تام رۄپیَس 2 لَچھ، تُہۍ چھِو وَنان، "ہے، کفایت جعفری وۄنۍ 2 لَچھ۔ ہے، مےٚ ہسا چھُ یوٚتَتھ یِوان بیٛاکھ نفر، سُہ چھُ مےٚ ہٮ۪وان 100 رۄپیَس پویِنٛٹ۔" یہِ چھِ کَتھ گژھان یِتھ کٔنۍ۔ مگر پویِنٛٹ چھُو تۄہہِ سُہ دِوان أڑ گٲنٛٹہٕ۔ أڑ گٲنٛٹہٕ پویِنٛٹَس چھُ سُہ دِوان 500، 300، 200، 400۔ 2.5 آنٛچہِ پویِنٛٹَس کۭژاہ ریٹ گژھِ تیٚلہِ گژھٕنۍ؟ اگر بہٕ مانہٕ تُہٕنٛز کَتھ، تُہۍ چھِو گامَن منٛز غلطی کَران، تُہۍ چھِو دِوان پویِنٛٹَس ریٹ۔ پویِنٛٹ چھُ سُہ تۄہہِ کَران مٮ۪نشَن تَتھ منٛز أڑ گٲنٛٹہٕ۔ کیٛازِ 47 پٮ۪ٹھ آے تۄہہِ گامَن منٛز پویِنٛٹ ریٹ کَران، تَتھ چھِ أڑ گٲنٛٹہٕ ویلیوٗ۔ اَجہِ آنٛچہِ پایپہِ چھُ ویلیوٗ۔ مگر ییٚلہِ پَتہٕ سُہ 2 آنٛچہِ، 3 آنٛچہِ، 2.5 آنٛچہِ پایپ سُہ والہِ، تہٕ کُس تٔمِس بَچا، تۄہہِ واتیو سُہ اَکھ پویِنٛٹ 1500 رۄپیہِ، لٔگِو نا تاونَس۔ تہٕ ییٚلہِ سُے 1500 رۄپیہِ پویِنٛٹَس دِنہٕ خٲطرٕ گوٚو نہٕ تیار کِہیٖنۍ، گوٚو سُہ چھُنہٕ اَپگرٛیڈ کَران تُہُنٛد پَنُن پان، سُہ چھُنہٕ پَنُن سِکِل اَپگرٛیڈ کَرنہٕ خٲطرٕ تیار کِہیٖنۍ۔ اَپگرٛیڈ ییٚلہِ نہٕ تٔمۍ سِکِل کٔرۍ کِہیٖنۍ، نتیٖجہٕ چھُ نیران تۄہہِ۔ یُتھُے تٔمۍ نَلکہٕ وَلکہٕ چلٲے، اَمہِ ساتہٕ دی سُہ نَلکہٕ آبہٕ قطرہ چلٲیِتھ، باقٕے چیٖز کٔرِتھ، مگر ایٹ لیٖسٹ یُس اَسہِ فٕلو ضوٚرَتھ چھُ آسان، اگر أسۍ گلاس لایِن گیٖزَر لاگو، گلاس لایِن گیٖزَر، کم سے کم چھُ 4 بار پرٛیشَر ضوٚرَتھ، 3 ٹُو 4 بار چھُ گلاس لایِن گیٖزرَس پرٛیشَر ضوٚرَتھ۔ اَدٕ لَگہِ تَتھ NRV، نان رِٹٲرٕن ویلیوٗ۔ اَدٕ لَگہِ تَتھ رِٹٲرٕن ویلیوٗ۔ نَتہٕ کیٛاہ گژھِ تَتھ کٲم؟ تَتھ گژھِ دَڑے، نہ، تَتھ نیرِ ٹاس، یُتھ ٹاس، جناب محترمو، اللہ تعالیٰ بچٲیِن۔ کیٛازِ مےٚ چھِنہٕ یِم سیٖن پٮ۪وان بار بار کرٛیٹ کَرٕنۍ یا وَنٕنۍ ضوٚرَتھ پٮ۪وان کینٛہہ، مگر غلطی سۄ چھِ تُہٕنٛز۔ تۄہہِ چھُو کَموڈ نَلکو کِنۍ آب نیران، سۄ تہِ چھِ غلطی آسان ییٚتی گٔمٕژ۔ تۄہہِ چھُو نہٕ نَلکَن آب نیران، سۄ غلطی، سٲرے غلطی چھِ ییٚتی گژھان۔ اللہ تعالیٰ تھٲینو وۄنۍ وارٕ۔ پَتہٕ چھُو تُہۍ کَران کٲم، پَتہٕ چھُو تُہۍ، مےٚ تہِ اگر کانٛہہ کال کَرِ ہے، مےٚ نہ حظ چھُنہٕ وۄنۍ یہِ، مےٚ نہ حظ چھُنہٕ ہُہ، مےٚ نہ حظ چھُنہٕ یہِ کِہیٖنۍ، بہٕ چھُس وَنان تٔمِس، نیر لاگنا پرٛیشَر موٹر، بیٚیہِ کیٛاہ وَنَس؟ مگر سوال، مےٚ ووٚنمو گۄڈٕنیتھٕے، سستا روئے ایک بار، مہنگا روئے، سستا روئے بار بار، مہنگا روئے ایک بار۔ اگر تُہۍ یَژھان چھِو اَکے لَٹہِ پَنٕنۍ کٲم کَرٕنۍ، تیٚلہِ چھُ کَرُن یَتھ پیٹٲرنَس منٛز کٲم، تیٚلہِ چھُنہٕ کھوژُن پونٛسَن، تیٚلہِ چھُنہٕ پونٛسَن کھوژُن، تیٚلہِ چھِ کٲم کَرناوٕنۍ۔ پَگاہ تۄہہِ اِنویٹر چھا، شیٖن پیٚتَن 10 فُٹ تہِ، تۄہہِ گژھِ نہٕ فرقٕے گژھٕنۍ۔ نیٚبرۍ کِنۍ گٔژھِنۍ بجلی برابر جناب محترمو 10 رۄپیہِ یوٗنِٹ، 10 رۄپیہِ گٔژھِنۍ بجلی یوٗنِٹ، تُہۍ گٔژھِو بَچِنۍ۔ تُہۍ کیٛاہ چھِو کَران کٲم؟ تُہۍ چھِو نان اِنسُلیشن واٹر ٹینک لاگان، پایپہٕ لاگان تِم، یِمن نہٕ پَیی چھُ آسان تۄہہِ یَتھ ہیٖٹِنٛگ لاس چھا یِم کَران۔ پَتہٕ چھُ اِنسُلیشن ضوٚرَتھ، اِنسُلیشن چھُو نہٕ کَرنی۔ یِم سٲری چیٖز سَمجِتھ اگر تُہۍ کٲم کٔرِو، تیٚلہِ چھُ کَرُن یہِ مقصد۔ ہر کُنہِ باتھ روٗمَس سَمجھزیو، گۄڈٕنِکِس پوہرَس تہٕ دوٚیمِس پوہرَس، اگر ترٛٮ۪ن پوہرَن ہُنٛد مکان چھُ، اگر ترٛٮ۪ن پوہرَن ہُنٛد مکان چھُ، ترٛےٚ پوہر، ژور پوہر یِن تۄہہِ یِتھ کٔنۍ سَمجھ کینٛہہ، ییٚمہِ ٹینکی پٮ۪ٹھ بۄن گیٖزرَس تانٮ۪ن اگر تۄہہِ 18 فُٹہٕ ہایِٹ چھِ میلان، 18 فُٹہٕ، تُہۍ ہیٚکِو وٲلِتھ تَتھ کیسَس منٛز اَکھ لایِن باتھ روٗمَس، کم سے کم گژھِ تَتھ آسُن ڈایامیٖٹر، آوُٹر ڈایامیٖٹر 2 آنٛچہِ۔ آوُٹر ڈایامیٖٹر گژھِ آسُن 2 آنٛچہِ۔ ییٚمہِ ٹینکی پٮ۪ٹھ گیٖزرَس تانٮ۪ن 18 فُٹ ہایِٹ، آوُٹر ڈایامیٖٹر 2 آنٛچہِ۔ تھٲیزیو یاد۔ ییٚمہِ ٹینکی پٮ۪ٹھ جناب محترمو 28 فُٹ ہایِٹ، آوُٹر ڈایامیٖٹر 1.5 آنٛچہِ۔ ییٚمہِ ٹینکی پٮ۪ٹھ، یہِ ہسا یہِ 10 فُٹ ہایِٹ، یعنی کہِ گۄڈٕنِکِس لاسٹ پوہرَس منٛز کم سے کم آوُٹر ڈایامیٖٹر 2.5 آنٛچہِ۔ تَتھ منٛز والنہِ زٕ پایپہٕ أکِس باتھ روٗمَس۔ پَتہٕ اگر تۄہہِ باتھ روٗم کَرَن نہٕ رَن کِہیٖنۍ، کفایت جعفری چھُ ذِمہٕ دار۔ بہٕ چھُس تۄہہِ وَنان دعویٰ سان، تۄہہِ ییٚتہِ پَتہٕ پرٛابلِم گژھِ، بہٕ چھُس ذِمہٕ دار۔ وٕچھِو، بہٕ ہاوو تۄہہِ ڈایلاگ اَکھ، یہِ ترٛاوٕ بہٕ، یہِ چھُ مےٚ سٹیٖمرَس خٲطرٕ فیوٗچر لایِن، بہٕ ہاوو تۄہہِ۔ شور بوٗزوا؟ شور بوٗزوا؟ یہِ چھُ ہیٚرِ کَنہِ شور کَران۔ نیٚبرٕ کَنہِ گوٚو جہازٕ یَلہٕ، دوٚپ دٔریاو یَلہٕ۔ جناب محترمو، نتیٖجہٕ کیٛاہ چھُ نیران؟ ییٚلہِ سٹیٖمر یا گیٖزر یا باتھ روٗم، یہِ چھُ تیٚلہِ اَسہِ پرٛیشر دِوان، ییٚلہِ أسۍ یورٕ یَتھ ہیوی لایِن والو۔ تہٕ وۄنۍ یہِ سٲلِم ییٖژاہ پایپ لایِن، جنٛکشن، یِم اِنسُلیشن، اِنسُلیشن چھِ الگ پٔرپز۔ اِنسُلیشن یُس تُہۍ کرٛہِنۍ پایپہٕ چھِو یَتھ پٮ۪ٹھ وٕچھان لٲگِتھ، اَمیُک چھُ مےٚ الگ پٔرپز۔ مےٚ چھِ لاجمٕژ اِنسُلیشن ٹینک تہِ، یِمن ٹینکن تہِ چھُ اِنسُلیشن کٔرِتھ أنٛدرٕ، یِمن ٹینکن۔ تہٕ یِم پایپہٕ یِم چھِ یَتھ لٲگِتھ، یِم چھِ مےٚ اَمہِ غرضہٕ لٲگِتھ، اگر -10 تہِ گژھِ نیٚبٕرۍ کِنٮ۪ن، بجلی 15 رۄپیہِ گژھِ یوٗنِٹ، ییٚمِس مکان مٲلکَس گژھِ نہٕ فرقٕے پیٚنۍ، أمِس گژھِ برابر روزٕنۍ مینٹین بِل رٮ۪تَس 400، 500 رۄپیہِ۔ بیٚیہِ لٲگِن ٲٹھ گیٖزر یہِ گرَس منٛز، ٲٹھ گیٖزر لٲگِن، 1000 رۄپیہِ علاوٕ دِمَس نہٕ بِلٕے یِنہٕ۔ ٲٹھن گیٖزرن دِمہٕ نہٕ بہٕ أمِس رٮ۪تَس 1000 رۄپیہِ علاوٕ بِل یِنہٕ کِہیٖنۍ۔ تُہۍ چھِو پریشان کران پَنُن پان زورٕ۔ تَتھ چھُ وجہ، یُس تُہۍ کٲرۍگر گرٕ چھُو اَنان، تٔمِس چھُو تُہۍ ریٹ دِوان کم، تٔمِس چھُو تُہۍ مال دِوان کم، تٔمِس چھُو تُہۍ مٹیٖریل دِوان کم، تٔمِس چھُو تُہۍ ڈُپلِکیٹ مٹیٖریل دِوان، سُہ چھُو تۄہہِ پَتہٕ پریشان چھُو تُہۍ پانہٕ گژھان۔ اگر تۄہہِ پٔزۍ پٲٹھۍ چھُو حقیٖقتَس منٛز کٲم کَرناوٕنۍ، تیٚلہِ وٕچھِو یَتھ، تُلِو فوٹو، تھٲیِو فوٹو تُلِتھ، دٔپِو پٕلمبرَس، اَسہِ دِ یِتھ کٔنۍ کٲم۔ ییٚکیٛاہ یَتھ چھُ اَسہِ وٕنکیٚنَس ییٚتنَس شِستٕر سٹینڈ۔ ییٚمِس مکان مٲلکَس پیوٚو اَسہِ رۄپیَس 30,000 شِستٕر سٹینڈ اَنُن، اَمہِ پَتہٕ پیوٚو اَتھ پٕلے وُڈ اَنُن الگ، کیٛازِ یہِ چھُ روٹو ماڈلیٹ واٹر ٹینک، اَتھ چھُ پٮ۪وان 100% ژٔکِس سپوٹ ترٛاوُن۔ بہٕ چھُس یہِ سایٹ وٕنکیٚس شُپینَس منٛز کَران۔ بہٕ چھُس تۄہہِ دعویٰ سان بیٚیہِ تہِ اَکہِ لَٹہِ وَنان، اگر نیٚبٕرۍ کِنٮ۪ن گورمٮ۪نٛٹ 15 رۄپیہِ کھالہِ یوٗنِٹ، 15 رۄپیہِ کھالہِ یوٗنِٹ، بہٕ چھُس تۄہہِ دعویٰ سان وَنان، ییٚمِس کسٹمرَس دِمہٕ نہٕ بہٕ ٲٹھَن گیٖزرَن جناب محترمو 1000 رۄپیہِ علاوٕ بِل یِنہٕ کِہیٖنۍ۔ 1000 رۄپیہِ علاوٕ دِمَس نہٕ بِل کِہیٖنۍ۔ اگر چھُو طاقت، دِیِو کٔرِتھ۔ اگر چھُو ٹرٛک، دِیِو کٔرِتھ۔ اَمہِ خٲطرٕ چھِ دٮ۪ماغُک استعمال، اَمہِ خٲطرٕ چھِ کسٹمرس وَن ٹایم اِنویسٹمنٹ کَرٕنۍ، اَمہِ خٲطرٕ چھِ کسٹمرس صحیح، جناب محترمو، کٲرۍ گر چوٗز کَرُن، اَمہِ خٲطرٕ چھِ کسٹمرس صحیح را مٹیٖریل لاگُن۔ اگر تُہۍ یِم سٲری چیٖز چھِو نا یژھان، پَنٕنۍ بجلی بِل چھِو یژھان کم کَرُن، تیٚلہِ کَرٕ بہٕ تۄہہِ سجسٹ وٕنکیٚنَس یَتھ ویٖڈیوَس کِس لاسٹَس منٛز ہنزل PPR، یُس تۄہہِ تھرمیکس پلس پلس چھُ۔ بیٚیہِ کَرٕ بہٕ تۄہہِ اَتھ سۭتۍ جناب محترمو، واٹر ٹینک، یہِ ہسا یہِ سجسٹ۔ ہنسِفَس منٛز چھُ زٕ یِوان، اَکھ چھُ یِوان فوم اِنسُلیشن، بیٛاکھ چھُ یِوان puff insulation water tank. Puff insulation چھُ اَکھ واٹر ٹینک یِوان، بیٛاکھ چھُ یِوان فوم اِنسُلیشن۔ یۄس اَسہِ ییٚتہِ لٲج، سۄ لٲج اَسہِ فوم اِنسُلیشن، بیٛاکھ چھُ یِوان پف اِنسُلیشن، سۄ تہِ ہاوو بہٕ تۄہہِ کُنہِ ساتہٕ۔ مگر ہنزل PPRس منٛز تھٲیزیو یاد، HANZEL، ہنزل PPR چھُ یہِ، جناب محترمو، یہِ چھُ تھرمیکس پلس پلس۔ یَتھ منٛز کیٛاہ چھُ گژھان تۄہہِ؟ تۄہہِ چھُو نہٕ ہیٖٹ لاس گژھان کینٛہہ، تۄہہِ چھُو نہٕ ہیٖٹ لاس گژھان کینٛہہ، تۄہہِ چھُو نہٕ پتہٕ نلکہٕ کھولنہٕ وِزِ پتہٕ سٹیٖمرُک 4 لیٖٹر آب ضایع کرٕنۍ کینٛہہ۔ تَتھ تِم کاز چھُ تۄہہِ گٔمٕتۍ، تِم پرابلم چھِ تۄہہِ گرٕ پتہٕ گرٕ چھُو تۄہہِ یِم پرابلم۔ یِمن پرابلمن چھُو حل تۄہہِ زٕے چیٖز۔ بہٕ چھُس تۄہہِ بیٚیہِ تہِ اَکہِ لَٹہِ وَنان، اگر تۄہہِ پَنُن پان چھُو نا بَچاوُن، بجلی بِل چھےٚ کَم کَرٕنۍ، بہٕ چھُسو تۄہہِ سجسٹ کَران گارنٹی سۭتۍ ہنزل PPR، نیر لاگ، پَتہٕ کٔرۍزِ ٹرٛاے، پَتہٕ ؤنۍزِ مےٚ 2 ؤرۍ پَتہٕ کِفایت جعفریَن کیٛاہ ووٚن۔ اگر بِل کَم گٔیے، مےٚ کٔرۍزِ دۄیہِ خٲر۔ اگر نَے بِل کَم گٔیے، میون گرٕ ییٖزِ، یِم تہِ ایٚکسٹرا پونٛسہٕ آسنَے پٮ۪وان، تِم آسَے بہٕ دِوان۔ یہِ چھُسے بہٕ ژےٚ وعدٕ کران وٕنکیٚنَس۔ مگر شرط، کٲم کرنٲوۍزِ ییٚمہِ آیہِ۔ ییٚمہِ آیہِ کرنٲوۍزِ کٲم۔ آز ہیٚچھزیو۔ ریٹ گٔے صحیح، ریٹَس چلہِ نہٕ کَمپرمایز کینٛہہ۔ یَتھ کٲم، اگر تُہۍ ییٚمہِ پیٹرنٕچ کٲم چھِو یَژھان کرناوٕنۍ، پانٛژھ باتھ روٗم کِچَن، کم سے کم تھٲیِو تُہۍ 1,60,000 رۄپیہِ نظر أکِس مکانَس۔ پانٛژھ باتھ روٗم کِچَن، 1,60,000 رۄپیہِ تھٲیزیو یاد۔ کٲم آسہِ یَتھ پُزِشَنہِ منٛز 100% آسہِ اِنسُلیشن کٔرِتھ، کنکریٖٹ آسہِ کٔرِتھ، باقٕے کٲم آسہِ کٔرِتھ، بہٕ چھُس ذِمہٕ دار۔ ڈایامیٖٹر گژھِ برابر پایپَن۔ ییٚلہِ تُہۍ وَنان چھِو، اَسہِ دِ 100 رۄپیہِ پویِنٛٹَس، ہے، مےٚ وَن تہٕ پاے خۄدا، اَسہِ چھا مٲلۍ سُنٛد زٔمیٖن کٕنُن، سُہ چھُ اَسہِ تُہنٛدٮ۪ن مکانَن لاگُن؟ نہ، یہِ چھا جٲیِز؟ ژٕ وَن مےٚ، یہِ چھا جٲیِز؟ اس لیے جوک ووک گوٚو پننہِ جایہِ، تُہۍ چھِو بٔڑ بار بلنڈر کران، تَمے وجہ چھُ تۄہہِ پَتہٕ یِوان ایٚکسٹرا بِلہٕ، تۄہہِ چھُو تَمے موٗجوٗب پَتہٕ آسان ہُتھ دِوان نہرٕ، ہے، بجلی بِل کَم کَرو۔ بجلی بِل کَتھ چھِ کَم کَرٕنۍ؟ تۄہے چھُو گَرِ کٔرمٕژ پرابلم، تۄہہِ کَتہِ گژھِ بجلی بِل کَم؟ تہٕ گورمٮ۪نٛٹَس اگینسٹ اگر تۄہہِ فایٹ چھِ نا کَرٕنۍ، تُہۍ کٔرِو فایٹ لاجِک، تُہۍ کٔرِو پَنُن دٮ۪ماغ استعمال۔ أسۍ کَتٮ۪تھ گٔے غلطی، سۄ غلطی سُدٲرِو۔ تُہۍ کٔرِو، مکان چھُ بَناوُن اَکہِ لَٹہِ۔ اَمہِ ساتہٕ مہٕ کٔرِو کَمپرمایز۔ قرضہٕ تُلِو اَمہِ ساتہٕ، مگر کٲم کَرنٲیِو صحیح۔ چاہے پٕلمبِنٛگ چھِ یا بجلی کٲم چھِ، پٕلمبِنٛگ منٛز ترٛٲیِو پایپَن ڈایامیٖٹر برابر، بجلی کامہِ منٛز ترٛٲیِو تارِ ہٕنٛز تھِکنٮ۪س برابر، موٚٹ تار لاگنٲیِو۔ تُہۍ، تۄہہِ اگر نَے پَتہٕ کٲم صحیح گژھِ، تۄہہِ اگر پَتہٕ زِندگی بھر پریشٲنی وَرٲے یِتھ کٔنۍ شۄنٛگِو نہٕ، تیٚلہِ وَن تہٕ مےٚ۔ نَتہٕ چھُو تۄہہِ پرٛٮ۪تھ دۄہ بجلی بِل ہسا چھِ بَرٕنۍ، ہے، بجلی بِل، اَسہِ آیہِ ییٚمہِ رٮ۪تہٕ 5000، اَسہِ آیہِ ییٚمہِ رٮ۪تہٕ 10,000۔ بہٕ چھُسو تۄہہِ دعویٰ سان وَنان، ٲٹھَن گیٖزرَن منٛز دِمہٕ بہٕ أمِس 1000 بجلی بِل۔ ٲٹھ گیٖزر چلاوَس، 1000 دِمَس بجلی بِل۔ وجہ کیٛاہ چھُ؟ وۄنۍ سَمجھاوَتھ۔ مےٚ ووٚن تۄہہِ پٮ۪ٹھ ترٛیٚیہِ لَٹہِ۔ وجہ چھُ، مےٚ چھُ ییٚتہِ 1000 لیٖٹر 24 گٲنٛٹَن آب ضوٚرَتھ۔ 24 گٲنٛٹَن چھُ مےٚ ییٚتہِ 1000 لیٖٹر آب ضوٚرَتھ۔ مےٚ کٔژ ساس چھِ ہیٚرِ تھٲومٕتۍ؟ 3000 لیٖٹر، یعنی کہِ 3 دۄہَن ہِنٛدِ خٲطرٕ۔ 72 گٲنٛٹَن خٲطرٕ چھُ مےٚ ییٚتہِ آب جمع۔ 72 گٲنٛٹَن منٛز چھُ مےٚ اِنسُلیٹِڈ ٹینک۔ اِنسُلیٹِڈ ٹینک منٛز کِتھ کٔنۍ گژھِ مےٚ اَتھ منٛز ڈینسِٹی چینج آبَس؟ یہِ سوٗنٛچِو تُہۍ۔ ییٚلہِ مےٚ آب اورٕ اوٚن، 72 گٲنٛٹَن اوس سُہ یَتھ منٛز آب۔ 72 گٲنٛٹہٕ نیرِ سُہ جناب محترم ییٚمہِ منٛز آب، گژھِ مےٚ یہِ پوٗرٕ خٲلی۔ گوٚو مےٚ گژھِ آبَس ڈینسِٹی چینج، یورٕ ووت مےٚ نارمل آب، مےٚ لَگہِ بۄنہٕ زیُن تہِ کَم، مےٚ لَگہِ بۄنہٕ گیس تہِ کَم، مےٚ لَگہِ بۄنہٕ بجلی تہِ کَم۔ تُہۍ سوٗنٛچِو کۭتیٛاہ اَندو بَچاوو أسۍ۔ مگر تیٚلہِ ہیٚکِو تُہۍ ییٖژاہ کانٹِٹی بَڑٲیِتھ، اگر تُہۍ لٲگِو روٹو ماڈیولیٹ ٹینک، پٕلس تَتھ منٛز اِنسُلیٹِڈ ٹینک۔ تَمہِ پَتہٕ یِم تُہۍ آوٹر لاینہٕ وٲلِو، آوٹر لاینہِ چھِ لاگنہِ تھرمیکس پٕلس پٕلس، یُس ہنزل چھُ تۄہہِ پرٛووایڈ کران، تَتھ چھِ اِنسُلیشن کَرٕنۍ۔ گوٚو اَکہِ لَٹہِ چھِ کٲم کرناوٕنۍ، بار بار چھَنہٕ کرناوٕنۍ کینٛہہ۔ تُہۍ چھِو دِوان بار بار بٕتھِ بٕتھِ آسان، نہ چھُو آسان ہورٕ تہٕ نہ چھُ آسان یورٕ، تُہۍ چھِو اَکہِ، تَتھ وَنان، تُہۍ چھِو پھٔلۍ سوٚمبراوان، ہیٚلۍ راوراوان۔ یاد تھٲیزیو، کٲشِر کہاوت وَنان، دَپان، پھٔلۍ سوٚمبراوٕنۍ، ہیٚلۍ راوراوٕنۍ۔ تُہۍ چھِو پھٔلۍ سوٚمبراوان، پٕلمبرَس دِوان رۄپیہِ 10 کَم پَہَن، مگر یورٕ چھِو پَتہٕ آسان گورمٮ۪نٛٹَس کُن دِوان دُنیاہُک۔ گۄڈَے بَچٲیِو پَنُن پان، پٕلمبرَس دِیِو پونٛسہٕ گُتٕلۍ، تۄہہِ بَچایو پٕلمبر۔ ہاو۔